علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالی وبرکاتہ۔ الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وحامينا ومرشدنا طبيبنا وطبيب قلوبنا شفاءنا وشفاء صدورنا أعلانا أولانا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وسلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم. وقال تبارك وتعالى في شأن حبيبه الكريم في ورقة سورة الأحزاب: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری بآواز بلند پننِس نبی پاکس درود نوشین۔ اللهم صل على وأصحاب سيدنا محمد وبارك صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. مولاي صل وسلم دائما أبدا على حبيبك خير خلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم يا أكرم الخلق. ما لي من ألوذ به سواك عند حلول الحادث العمم. مولاي صل وسلم دائما أبدا خير الخلق كلهم. مےٚ چھُ پتہٕ کنہِ یِمو حُکمس کرٕ بہٕ تعمیٖل کہِ نعتِ مُقدسٕچ کٔر یِمو فرمٲیش۔ سُہ نعتِ مُقدس پرٕ بہٕ تۄہہِ برونٛہہ کنہِ۔ مگر اُمید چھِ مےٚ یِہے کہِ تُہۍ سٲری دِیِو اَتھ ساتھ انشاءاللہ۔ مگر ادبُک تھٲیزیو خاص خیال۔ یہِ چھُ روحٲنی عرفٲنی مجلس آز۔ وۄمید تھٲیزیو یِہوٚے، یُس تہِ یَتھ دربارس منٛز آو الحمدللہ، تہٕ سُہ گژھِ ییٚتہِ مالا مال انشاءاللہ۔ یِہوٚے یَژھ پَژھ تھٲیزیو۔ تہٕ یہِ نعتِ مُقدس پَرو، یہِ چھُ أکِس صوٗفی بُزرگہٕ سُنٛد کلام۔ تہٕ مےٚ چھُ پَتہ تۄہہِ چھُو سارنٕے زٮ۪وَن پٮ۪ٹھ۔ تہٕ وۄنۍ گوٚو ییٚمہِ لہجہٕ بہٕ پَرٕ، مےٚ دیٖزیو تٔتھۍ لہجَس منٛز تُہۍ ساتھ۔ تہٕ اللہ تعالیٰ تھٲیِو تُہُنٛد دہن تہِ سلامت انشاءاللہ۔ مگر لولُک اظہار کٔرۍزیو۔ الحمدللہ، اَسہِ چھُ تران فِکرِ لول چھُو تۄہہِ، مگر اظہار کرنٕچ چھِ ضروٗرت۔ اظہار گوٚو یی کہِ تۄہہِ چھُو پنٕنۍ زٮ۪و کھُلاوٕنۍ تہٕ لولن محبتن دِموس آلو۔ أمِس صوٗفی بُزرگہٕ سُنٛد یہِ کلام، یہِ چھُ مقبوٗلٕے کلام۔ دِیِو پرنہٕ سۭتۍ گژھو أسۍ تہِ مقبوٗل انشاءاللہ۔ تہٕ درود شریف پرو، اللهم صل على سيدنا وأصحاب سيدنا محمد۔ سر بہ پا در کرے قربان لول و جاہ وندایا، جان جانان لول سر بہ پا در کرے قربان لول و جاہ وندایا، جان جانان لول۔ دوٗرِ وُچھِم پوٗرٕ سامان لول و جاہ وندایا، جان جانان لول۔ مےٚ چھِ تُہٕنٛز آواز ضروٗرت۔ یِم کرن حضرت قیامت تکلیف معاف ژھۄپہٕ۔ تُہٕنٛز آواز چھِ ضروٗرت۔ یہِ لولہٕ وُن پننہِ زیوِ پٮ۪ٹھ چھُ بڑٕ روح پرور کلام، بڑٕ لولُک کلام، محبتُک کلام۔ سر بہ پا در کرے قربان لول و جاہ وندایا۔ دوٗرِ وُچھِم پوٗرٕ سامان لول و جاہ وندایا۔ اگر تُہۍ دٔچھِنۍ کِنۍ یِم پتھ کُن چھِ بِہِتھ، برونٛہہ کُن پہن تھوڑا پکان، پتہٕ تہِ پکان برونٛہہ پہن، رٔلِتھ مِلِتھ کرو آلو۔ از بوزِ انشاءاللہ نبی پاک انشاءاللہ سانہِ دِلُک قرار، چشمن ہُنٛد شہجار۔ از بوزِ، از کرِ مجلس مالا مال انشاءاللہ۔ اگر تُہۍ حضرت میٲنِس وننس قدر تھٲیِو، دٔچھِنۍ کِنۍ چھُ، اگر تُہۍ برونٛہہ پہن پٔکِو، تُہۍ تہِ پٔکِو برونٛہہ پہمتھ۔ بیٚیہِ پتہٕ چھِ مہمان چھِ واریاہ یِنہٕ وٲلۍ انشاءاللہ۔ تۄہہِ چھُو بڑٕ یہِ اکھ لولُک تہٕ محبتُک یہِ سفر، تہٕ یہِ بنہِ سانہِ خٲطرٕ انشاءاللہ بڑٕ آسان۔ مگر مےٚ سۭتۍ کٔرِو آلو، بڑٕ محبتُک اظہار کٔرۍتو۔ مگر بآوازِ بُلند اگر سٲری اکہِ لٹہِ ونن، محبتُک اظہار کرن، اکہِ لٹہِ ونن، یا رسول اللہ۔ نہ، نہ، یُس یُس نبی سٕنٛدۍ لول آمُت یتھ مجلس منٛز، یہِ چھُ بڑٕ روح پرور مجلس۔ سِرٕ دِلی سان کٔرِو آلو، کیازِ سون نبی چھُ حیاتاً نبی۔ بڑٕ بڑٕ ونو، سون نبی چھُ۔ لہذا حیاتاً نبی سٕنٛدۍ اُمتی گژھن حیٲتی سان جواب دِنۍ، ؤنِو بڑٕ بڑٕ، یا رسول اللہ۔ سر بہ پا در کرے قربان لول و جاہ وندایا۔ جان وندایا، جان جانان لول و جاہ وندایا، جان جانان لول۔ سر بہ پا در کرے قربان۔ کتہِ نازنیٖن چون عرشہِ کھۄتہٕ اعلیٰ، تتھ ہا نوٗرٕ سۭتۍ رٲچھۍ حق تعالیٰ۔ کتہِ نازنیٖن نوٗرس راز چھُ حق تعالیٰ، چھُکھ ژٕ نبیَن کھۄتہٕ تھدِ شانہٕ، لولو جان وندیو۔ بولو، بولو، چھُکھ ژٕ نبیَن کھۄتہٕ تھدِ شانہٕ، لولو جان وندیو۔ سربہٕ پاکن کرے قربان، جان وندیو۔ جان وندیو، جان جانان لولو، جان وندیو۔ جان جانان لولو، بولو، بولو، سربہٕ پاکن کرے قربان۔ جان وندیو۔ ژٕے ابتدا، ژٕے بے شک انتہا، ژٕے سارنٕے پٮ۪ٹھ کنہِ شاہنشاہ۔ ژٕے ابتدا، ژٕے بے شک انتہا، ژٕے سارنٕے پٮ۪ٹھ کنہِ شاہنشاہ۔ چھم وۄمید محشر نہِ مٲدان لولو جان وندیو۔ کٔمِس کٔمِس تمنا چھِ وَنہِ بربری چھم وۄمید محشر نہِ مٲدان لولو جان وندیو۔ سربہٕ پاکن کرے قربان۔ جان وندیو۔ جان وندیو، جان جانان لولو، جان وندیو۔ جان جانان لولو، بولو، بولو، سربہٕ پاکن کرے جان وندیو۔ ژےٚ ناو چھُے سید المرسلین، ژےٚ ناو چھُ رحمت لل۔ لول والو، لول والو، آلو کٔرِو، آلو کٔرِو، دِیِو آز بوٚڑ نبی، آز کَرِ یَتھ جماعتس نار۔ آز کَرِ مےٚ یوٚت یُن قبوٗل واللہ۔ ژےٚ ناو چھُے سید المرسلین، ژےٚ ناو چھُ رحمت لل۔ چٲنۍ تعریٖف در قرآن لولو جان وندیو۔ نہ، نہ، اظہار کٔرِو، لولہٕ کٔرِو اظہار، زبان کھُلٲیِو، لولہٕ گالو کٔرِو، دٔپِو چٲنۍ تعریٖف در قرآن لولو جان وندیو۔ سربہٕ پاکن کرے قربان لولو وندیو۔ چھُم تمنا بہٕ چاہان دُہارو، چھُم تمنا بہٕ چاہان۔ ٲخری اشعار، ٲخری اشعار۔ بے چوبونن پٲدٕ کٔرنَے سٲری، ظُلم کوٚرنَے احمد صٲبِ پٹوٲری۔ بے چوبونن پٲدٕ کٔرنَے سٲری، ظُلم کوٚرنَے احمد صٲبِ پٹوٲری۔ کُنہِ چھُ اللہ او کما جان وندیو، جان جانان لولو سر بپا۔ جان وندیو، جان جان وندیو، جان جانان لولو۔ اکھ شعر پرٕ بہٕ نیران نیران بس۔ اگر بیٚیہِ تہِ آو تۄہہِ برونٛہہ کنہِ موقعہٕ محل، تہٕ أسۍ چھِ میزبانٕے آز، سٲری مہمان چھِ اورٕ انشاءاللہ یِوان وٲلۍ، أسۍ چھِ میزبان آز، أسۍ کرو خدمت، أسۍ تھاوو یِمن مہمانن برونٛٹھ سایڈس تہٕ یِمن کرو خدمت أسۍ۔ سٲنۍ چھِنہٕ ییٚتٮ۪ن آیہِ، أسۍ ہٮ۪کو نہٕ آیہِ تَمہِ آیہِ خطاب کٔرِتھ کینٛہہ، کیٛازِ أسۍ چھِ میزبان آز۔ لہذا اکھ شعر کرٕ بہٕ، ییٚمِس ییٚمِس یہِ شعر یی سمجھ، یہِ چھُ ییٚمہِ مجلسہِ ہُنٛد ابتدا تہِ تہٕ انتہا تہِ یہِ شعر۔ مگر ییٚلہِ تۄہہِ سمجھ یی، مگر سمجھ یِنہٕ پتہٕ ووٚن مےٚ تُہنٛدِس أکۍ بڑِ سبحان اللہ۔ یہِ چھُ أکۍ نعت خوانن یہِ شعر لیوٚکھمُت، مگر بابا چھُ بلند بوٚڑ سبحان اللہ۔ یُس بہٕ یہِ شعر پرٕ، یُس شمع حضورو روشن کوٚر، یُس شمع حضورو روشن کوٚر، ژوٚل دِہلٮ۪ن تانٮ۪تھ غارن منٛز، سُہ شمع چھُ پرٛزلان در عالم، مگر یِتھٕے بڑٮ۪ن دربارن منٛز۔ آواز بلند، آواز بلند، آواز بلند، سبحان اللہ۔ بیٛاکھ اکھ شعر پرٕ بہٕ، مگر وۄمید چھِ مےٚ یِہوٚے کہِ یِتھ پٲٹھۍ تۄہہِ گۄڈٕنٮ۪تھ سبحان اللہ کوٚر، اَمہِ کھۄتہٕ بَڑِ گژھِ گژھُن۔ کیٛازِ سبحان اللہ چھُ بٔڑ دولت۔ ہاں، یہِ چھُ بٔڑ دولت، یہِ چھُ جنتُک مٮ۪وٕ کھٮ۪وان تۄہہِ واللہ۔ علماء کرام چھِ تشریف فرما، اگر یَتھ مجلس منٛز تُہۍ سبحان اللہٕچ گوٗنٛج کٔرِو، تُہۍ چھِو کھٮ۪وان جنتُک مٮ۪وٕ۔ کَمیُک مٮ۪وٕ؟ تَلہٕ بَڑِ ؤنِو کَمیُک؟ لہذا بیٛاکھ اکھ شعر پرٕ بہٕ تہٕ بہٕ کرناو تۄہہِ بَڑِ سبحان اللہ۔ ابو بکر، عمر، عثمان، علی۔ یہِ چھُ زوٗر۔ یِم سٲری گٔے یارانِ نبی، کانٛہہ فرق ما چھِ ژۄن یارن منٛز؟ مگر سُنو، سُنو، سُہ شمع چھُ پرٛزلان در عالم، مگر یِتھنٕے بڑٮ۪ن دربارن منٛز۔ نعرۂ تکبیر۔ اپنے ہاتھوں کو بلند کرو نوجوانوں۔